السلام علیکم ناظرین پروگرام کشی درسن ہر چوز بطون میزبان حاضر خدمت تاہی دل سان تون خوش آمدید کران از کس پروگرام سمز دوستو از کی پیٹ گئی نرمی لاک ڈاؤن سمز امیوک نتیج دراو یہ اشی اچان سرکن پر چواریا رش دکان تچ کن کن یل دفترن مزگو رش پاد مگر دویمی طرف یلی اس نظر چتراوان یوزن کشمیر چ اگر اس کشمیر چ کات کرو جمو کشمیر چ کات کرو یوزن تعداد چ انفیکٹڈ لوکن ہند سچ دو کھ دو زیادہ بڑان مین لوگ بڑ تشویشس مز تاز انسان گر روز سوچان کہ یل یوتا تعداد بڑھو تو ہپر نیر نبر تو ڈیوٹی گھن زمین پہ نیر باقی کار کر اس لیے واریاہ بڑ ذمہ داری تہ سارے پہ اس سارے پہ کل ہم پہ پریت اکس انسانس پہ یہ ذمہ داری عائد سپدان کہ اس پریکاشنز نش اس احتیاط کرن ات مز زیادہ پہن وہ ون کہین نہ پولیس آفیسر کان نہ ون ایڈمنسٹریٹر کان کہ تھی روزو سا اندر یا تہ کیا کر پانے سوچن کہ اس کت کن ہکو کورونا وائرس نش بچت ات مجھے زر پوائنٹ یہ ونان رود یت پروگرامس مز تہ تان یہ اپیل واتن وہ رود کہ اس پزن ان دون ترین کتن ہند واریاہ خیال تاون تات مز گوڑ ماسکک استعمال کرن چاہے انسان گرس مز چاہے کامی پہ چاہے وت پکان دویم بیڑ باڑ واریاہ کم کرن گرس مز اگر بہن آ تھوڑا ڈسٹینس تاون یا اس ونان ون سا گئی مسجد تل ٹھیک اگر اٹھ دہ نفر نماز تہ پڑھن مسجد مز مگر تمن درمیان تہ گھن ثور پانچ فٹ آسنے فی انسانس بیس گھس پن جائے نماز ست آسن یل انسان مسجد مز گھس اتھے پا واریاہ لٹہ دہس مز ات پٹرا چاہے اس کھین چین آس کر یا کنس ست اگر بد وے اس پیو ات ملنا تمہیں پہ ضروری کہ تیتس کالس چھ یہ ات اسس کن نیون یا نست کن نیون ییتس کالس نا پٹرا بیاکھ اکھ کتھ چھ کہ اگر اس گرس مز کانہہ بیمار آس سہ چھ تھاون الگ تمس نش چھ دوری اختیار کرن یا اگر نبر پیٹھ کانہہ اس آمت آس دوست آس یار آس پنن اولاد آس پنن مول موج آس اس پز یہ اطلاع پولیسس دین یا یم زن ہیلتھ اتھارٹیز چھ تمن تام واتن تو بیاکھ ساروی کھوت بوڑ اطلاع یہ گزارش چھ کہ گرن مز چھ سارنی بزرگ انسان تہ وچھو امہ کورونا وائرسک اثر چھ زیادہ پہن سانن بزرگن گھان اس لیے چھ ضروری کہ تم چھ اس کنٹین کرن تمن چھ فکر تارن کہ نہ ونکینس نبر نیرن ونکینس کن جائے گھن واریاہ مہلک اس لیے چھ یہے گزارش کہ یم تہ یم کیا پوائنٹس چھ یم چھ اس یاد تھاون نہ صرف یاد تھاون بلکہ چھ یمن پیٹھ پور پٹ عمل کرن تیلی یس زن یہ کورونا وائرس یہ روز اس نش دور تھی تہ روزو ٹھیک تو اس تہ روزو ٹھیک چونکہ تہ پتہ پردھان منتری جناب نریندر مودی جی کور پتم لٹہ یہ لاک ڈاؤن نظر تل تھی تو اخ بوڑ بار پیکیج اتس من نا 2 لاکھ کروڑ روپین ہند یت مز زراعت تو باقی منسلک شعبہ شامل ایڈ کرنے تاکہ یس زن روزگار چھ لکن ہند سہ زیادہ کھت زیادہ بڑھے چونکہ روزگارک مختلف وسیلہ اگر اس ایگریکلچر تو باقی الائڈ سیکٹرس وچو تات مز اخ بوڑ بار سیکٹر سہ گو مشروم کلٹیویشن یعنی ہیڈر وپداؤن یت الحمد للہ واریاہ یونٹ کھڑا سانہ کشیر مز تہ یم زن بڑ جان پٹھ پنن روزگار پراوان یم ویو مشروم پیٹھے چونکہ مشرومس یہ تہ خصوصیت کہ یہ اندر کن کرنے گرس مز کرنے ات مز کان بیڑ گھن ات مز ضرورت تہ زیادہ احتیاط کرنے تاز ات آلریڈی احتیاط آسان چونکہ ات مز کیا جدید سائنس طور طریقس پہ کت کن ہکو اس مشروم وپدیت امچ باوت چھ کران گلزار حسین صاحب یم زن محکمہ ایگریکلچرس مز پن فرائض انجام چھ دیوان یم کیا چھ فرماوان ولیو وچھو یت پروگرام کس حصس مز یوتان مشروم صنعت تعلق یہ واریاہ نفع بخش مطلب صنعت حس کیا ات مز ہیکن ان ایمپلائڈ یوتھ حس میکزمم انوالو گھنٹ یہ پارٹ ٹائم جاب ایکچولی تو یہ کمرشل لیول پہ ہیکن وپدیت بیچ میکزمم حس انڈور ایکٹیویٹیز حس ات زیادہ ویدر ویدر باقی چیزوں صرف کی کاشنز دن پریکاشنز دن حس واریاہ تو تات مز حس اس یس کورمت شروع یت مز ڈیمانسٹریشن سینٹر میکزمم نی یت ٹریننگ اس نش اچھا یہ ونکس پرائیویٹ کیپیسٹی مز کران اڑیو نیو حس یتی تقریباً امیک میڈیم اس تیار کمپوز سہ نیو حس آئی ایم ڈی پہ حس سہ پانی اتنی پہ حس تو مے وار پن تیار پنہ لیولہ ات میکزمم سٹراس پہ حس زیادہ گھان ویٹ سٹراس پہ اصل پہ تیار گھان تو فسٹ کلاس تھی وچو اس بروہ کن یت ونکس تیار اس تقریباً تقریباً پانچن کوئنٹلن پہ کورمت کریٹ حس کن تک میکزمم ان شاء اللہ گروتھ حس صرف نی اس پریکاشنز ات مز فیومیگیشن باقی چیز بیس ٹمپریچر حس مینٹین کر چورنگ گھس ویم وز اتھ ویجٹیٹو گروتھ تمہ تقریباً زتوہن ڈگری مز
plus minus thoda tha un tait mazas but jab yim patat fructification gasan after casing gasit kana tamin shasan tha shara sadan mas temperature be ke sath humidity asan be insect free has rozun matlab insects chat gasit hun to kaise rozun free the baki ash but first class nafa baki unit ta ash wikan sa chalan yat ni maximum sanyo mimo grow grow maximum district se nagar ke timoni maximum yat training gas varya ta maximum ash varya karan gari level pet karani kam poly bagan mas mas yak quality has gotten such economic cost has atma ch diseases tas varya control gas which easy to spray has asa easy karan atma easy to carry is takriban 4 5 kilo 6 kilo chat mas adjust compost ka sanya chuli easy to maintain easy to spray easy to kana imam revayati tree has timan mas the quality lakras gasan ki kya is fungus zyada tar gasan dead wood hospital kya atma mas nay ki fungus gasan growth tam se to sam mas infection atma yas mas rudi atma yas mas sanitation ro mas proper as it is disease free it is pure it is good for market and marketing chatas varya best as kafi demand as kafi yawan as yor as so sala demonstration purpose as ye pan grower kadras magar ach demand as kafi as inshallah as pan yatas tas demand varya kaz am se chas marketing hechna wan varya ba ke chiz am kis kan chuka sana inshallah ch kam yav sana tas varya inshallah im so ne bsun be perit likit nav jwan yin katas varya na pa ke takriban as kaz as kor yatas as start as kor as shura april as kor as shura has man start as yatmas yat maz ye trawna spawning kar as yat kan as baki chiz to munuk tan is takriban shi khewan has takriban az akh month khewan shi fortification khatras fruit yemiz gasan chot farm tam patas takriban ek story atas takriban dodas atas rozana picking picking salimas continue rozana is super has asan takriban every day has asan don takriban takriban gas moist has rozun takriban az yusi son chi supan yat gas maz rozun moist rozun every time during fructification during vegetative growth so in grower thavni khayal ki aaj ke takriban rozun moisture as gasat rozun takriban 80% above was takriban sushat pane indication as divan ach cracks as gasan time is yemi sat basan as cracks gat pat kan as at casing vis ya hem vis for ya as gasan vegetative growth tem se shot spray karna sa light spray asan karun taki kis moisture rozun takriban so cracks gasan as create gasan as ki taki supan chi evenly gasan as growth first class pat sanat kamyab banana khatr ash ki hidayat vasan pan grower mas dun ki start pat godna chi as kar is safai at yudas at kamras yuta ye board as yuta mas capacity as at mas ta pat chat as fumigation asan karin as thoda bahut ki ki dawa yat as din ta tem pat chat sanitation te as asan tet proper ta vin tem pat ventilation as ta bich asan temperature tat mas asan pan temperature ta maintain ta temperature ta mas got start as mas ye vis at gas as vegetative growth mas tat mas asan takriban 2 degree centigrade pat ye fortification as gasun tem vis gas asan takriban as 1/2 degree tat around ta mas temperature تو تقریبا نشہ سٹھا نما کہ تھا اگر یمن چیزن یمن ہدایتن پر پکن از سین گرو اس سٹھا نفع باقی سب زیادہ شون اتم از زیادہ تیز نہ سو لیبر اس نہ زیادہ اس کی اچ واریا اکنامک اس سٹھا نفع بخش سنت چھ یم مز از موسم شو تو پتا ات چھ تاف آسان ات چھ آسان ٹانڈا زن ات مچ ات تورن بڑ کاشس بن دنس سین گرو رس از ایکچولی اتم ٹیمپریچر مینٹین تھا بالکل اتم چھ بالکل امس اندر کا بڑ خیال تھا بس یم نی چیزن تھوڑا تھوڑا نازک چیز باقی فرسٹ کلاس صبح ایک دم مگر اچھا ڈے ود ان ون ڈے آسان اتھ نو نو فروٹ گمت تیار اک دوش کال آسان بالکل پکنگ سے مسٹ آس پکنگ اگر لیٹ گھس دون دون یا ترین دون ٹوٹل یہ گھسان فروٹ اس خراب اتھ گھسان اوور گروتھ گھسان زیادہ اتھ مجھے گھسان بلیک نش تک امہ علاوہ اگر اس تی بیش گزارش کران ان پن گروورن ہن اگر تی کی پرابلم اس کمپلیکیشن اس تمز پن ٹیم میں برابر تمن نش دتا اس نش نی ہدایت فرسٹ کلاس اس نش بک لیٹ اس نش پمپلیٹ بازر تو تو گائیڈ لائنز اس دمان من بازر تو تم اس نش یوان چ اس نش پاپتون اس پن ڈی سی ٹی اس ڈیمونسٹریشن سینٹر مس ایزلی تمن دمان پن پن ہدایت اس انشاءاللہ ش واریہ ہز گمت ہدایت کر تم من چلانج پن کار دوستو یہ زانکاری تائتان مشروم نینے ہیڈر وابدار اس متعلق گزار حسین صاحب اس فرماوان چونکہ اس تیچ امید یہ آسان کہ یہ پٹن یمو فرمو تو تلیو تیمائی تیمائی اقدامات تصابد مستفید امی ہیڈر وابدار لگی کارنشن چونکہ تاچی پاتی یہ زنی زمین دیری چی اچھے مختلف پہلو اس اگر ونکنس چھو وچھا ونکنس گو وان خریف واپ شروع خریف واپس دوران چیز سور فصلیت وابداوان اہم چھو تاتمز دانی تقریباً اکھ لچھ ثتجی ساس ہیکٹر رقبس پہ صرف دانی یت وپداوان حالانکہ یہ کت تہ پز دہ کھت دہ امہ رقبک تعداد یس زن سہ کم گھان
تکیازی چھو گر زرعی سرگرمین خطر اسی زمین استعمال کران یوزن بڑ تشویش شکار چھ دویم طرف چھ اس واریس رقبس پیٹ مکئی تی وبداوان تو باقی سبزیات تی وبداوان چونکہ جدید سائنسی طور طریقہ پیٹ چھ ویم سری فصل وبداون اگر اس مستفید سپدن چھ بی چھ وچھن یوزن موسم چھ امیک عمل دخل چھ واریا سانن یمن فصلاتن پیٹ اس کرواز ات متعلق کات آگو یم فصل کت کنی تھکو جدید سائنسی طور طریقہ پیٹ وبدائت تی موسم کیا عمل دخل چھ روزان مختلف فصلن پہ ات موضوعس پہ کت کرنے خاطر چھ اس مدو کرمت آز پنس اسٹوڈیوس مز ڈاکٹر ریحانہ حبیب کنٹ صاحبہ یم زن پروفیسر تو چیف سائنٹسٹ چھ ڈویژن آف ایگرانمی سکاسٹ شالیمارس مز ڈاکٹر صاحبہ تہن چھ خیر مقدم پروگرامس مز السلام علیکم ات پٹ میں گڈ عرض کور کہ اس اہم فصل یت دانی ونکن سے تھال اجن جائن لگاوان اجن جائن لگاو اجن جائن لگاون ون ہریم من علاقن من چھ ونت دیاری تے کمن کمن کتن چھ ونکن سے خیال تھاون موسم نظر تل تھایت یل جیسے دانش تھال لگاون اس تا فرمو پوز کی ونکن چھ واری ہن جائن تھال امس لاگن مگر ونت چھ کہیں جائے یمن ان تھال ہی لاگن تے ات چھ اس موسم حساب ونا کہ اکو جون تان ہکا لگت اکو جون پت چھ ممکن مطلب اصل روزا کہ کیسے تم پت چھ پیداوار پت کم گسان پیداوار کم گسان بیچنے تا سو پت درجہ حرارت میلان انڈس پٹ تو بیچ تا وچ پت می وری تے نومبر سی مچ چھوئی فرسٹ نومبر فرسٹ ویک اف نومبر سی مچ شروع مشین پہ تو تم سے چھواریا اڑن جایا ناسا وین چھمب رہی دا وری وس نہ تم وی دوس کن جای کن کن جای وین مز اس دان کی اسن جای اس دان اس لیے چھ اس ہمیشہ من ونان کی وو جون اکو جون تانی تانی بوٹ بوٹ ہی گسی تھال رس تھالن لاگنے کیس کی ام خطر موسم صحیح آسا ونکن سیمو مطلب تھل ون تھج نار من سے تم یہ وچن کہ یم ساتن تم تھل لاگن و ترا تم اخ ہفت برو مطلب اگر یم اتوار تم تھل کریں تو اخ اتوار مطلب پانچ دہ برو سات دہ برو تم تک تھج نار من یوریا ترا اوڑ کلو تم سے تھوڑا سا تک بی زو اچان تم پت مطلب یہ گو کہ اگر تمہن یم ساتن تھال آس کریں کارڈن پت تم بوٹ اکھ ہفتہ چھ سات دو برو تم پت چھ تات یم ساتن یم تھال کڑن تھج نار مز یمن چھ سو اصل پر چھلن صاف پر تھاون مطلب مون چھ چھلان یت اس ٹریڈیشنل وے چھ ونان بس بیاک چھ اس چھ ایس آر اے سسٹم اف رائس انٹینسفیکیشن تات مچ چھ اس ونان یمن سو تات چھ اس ونان الانگ ود مڈ بال گو میچ سان مگر ٹریڈیشنل ٹریڈیشنل مگر یہ بیان ہس تھا کہ مول گھن کی تھل کڑان نمبر ون نمبر ٹو اگر مطلب اس ڈفرنٹ ورائٹیز ڈفرنٹ ایلیویشن خطرہ مطلب تم کتا تم چھا ہرم علاقہ یا تم چھا بالو علاقہ یم اس لوور بیلٹس چھ یا اس لوور بیلٹس چھ ونان تمن خطرہ چھ اس شالیمار رائس ون شالیمار رائس ٹو شالیمار رائس تھری تو شالیمار رائس فور گو ایس آر ون ٹو تھری فور کرت چھ یہ ورائٹیز تو ہرم علاقہ چھ اس کوسار کوسار قسم چھ اس تمن خطرہ مگر یم ساتن یم نرسری چھ لاگان یمن پز نرسری لاگن پنس علاقس مز یہ گھس نہ آسن کہ مے ون اشنا وس لاگ بیس جائی تو پت کر بو ٹرانسپورٹ کر بو ٹرانسپورٹ سو چھ غلط کیاز کہ یہ چھ مطلب زوان تات مز یہ گھس تت ماحول مز پت پت کیاز پت چھ یمن زیادہ ٹرانسپلانٹنگ شاک لگان گو یل ایک موسم مز ایک ماحول مزی کڑو پتہ بیس ماحول مز نو کانی سو شاک تے لگان پتہ پنند آلریڈی چھ من نرسری پیٹ فیلڈ سٹائن شاک لگان تا چھ ٹرانسپلانٹنگ شاک مگر یل ایک ایریا پیٹ بے ماحول ایک ماحول پر بیس ماحول مز کے پتہ مز تہ چھ من شاک زیادہ لگنی گو اس لیے چھ اس من ہمیشہ یہ نان کی پنے سی ایریا اس مز یتن من تھال چھ کرن لاگن تتی پز من پنن نرسری بناو کیاز کہ یہ ہو شاک چھن سو برداشت کران کہ بیچ ورائٹل ڈیفرنس تے آسا مطلب مت کے نس فون کی ہائر بلٹن خطر چھ ایریا ان مچ مختلف لگا قسم لگا قسم چھ ویری کرا گو یہ ویم ساتن وانی مو تھال کرتے برون کے ساس نی مو زمین کو زمین کو مٹھی سچی من زمیندار باین پتا یم چھ تات مس گڑ مطلب اگر یا اسے گھر پا ہے گھر پا ہے سگس واٹر مین دارس مز اس سچ رلا وانی مسل پٹ یا سور چکا سا سچ رلا وانی تم پت زمین ومین تیار کری تو اچھا پڑھ لیں یم ساتن یم کران چھا یہ چھ واریا ضروری کیاز کہ اس چھ پتا کہ یم ساتن ایسے مطلب تھال چھ لاگن اس جیسے آب روزن تات مس کھڑا
لیول گژھت برابر ا لیول گژھ اسن برابر اس لیے گژھ من زمین اسن تیار کرمت اتھ مچھ محنت لگان مطلب دانس مچھ زمین تیار کرنس مس واریا محنت لگان ان کمپیریزن ٹو مطلب باقی فصلن تو سچوان چونکہ من چھ پتھ ان چھ کران مگر اس چتوت من ہمیشہ ونان کہ یہ ساسن زمین اصل پر تیار اتھ کے ساسن سپر لنگ کرت اصل کیمیائی کھادن ہند تہ استعمال تم یہ لیئر اتھ بناوان اچھ یچان کہ آب گھس اتھ مز جمع روزن کھڑا روزن اس لیے پھٹراوان پڈلنگ سیت کیا چھ کران اس پھٹراوان سوائل سٹرکچر کہ آب گھس نہ نیبر گھسن کہ سیپیج گھس نہ آبچ گھسن کہ اس لیے تہ چھ یہ ضروری تم پتہ چھ ام ساتن تھل چھ امین اس تہ کیمیائی کھاد سے ونان اس چھ یوریا چھ امن تراون فی کنال 4 کلو ٹھیک بنمن علاقہ مز تو ہرمن چھ گھسان کمی تمن چھ گھسان 2 کلو تو پتہ چھ ڈائی چھ پوٹاش ڈائی چھ تراوان 6.5 کلو تو پوٹاش چھ تراوان 2.5 کلو یہ پوٹاش تہ ڈائی چھ ہمن ہرمن علاقن خاطر تہ یہ تہ یمن مز چھ تھوڑا سا صرف یوریا اس مز یوریا اس مز فرق گھسان تو چھ 4 کلو ونا تہ چھ 2 کلو فی کنال فی کنال چھ بے چھ اس ریکمینڈ کران زنک سلفیٹ زنک چھ اس کران کیاز کی اتھ مز چھ ضرورت آسان دانس مز بے چھ بچن مز مال نیوٹریشن یوان وچھنے زنک کمی چھ یوان وچھنے سگا چھا کنی حدستان دور آگا اگر زمین یاتھ مز تا اچھ مانا زنک فورٹیفائیڈ تے حقیقے سے تو اس چھ تراوان گیس تراون زنک سلفیٹ سو گو اور کلو چھ تراون اور کلو پر دون کلو ایک اس کنالس یہ کو ام ساتھ انیمن یوان تھل چھ کرن ام ساتھ انیمن تھل چھ کرن اس چھ من ریکمینڈ کران تری سیڈلنگز اچھ مانا تری انچ لاغن امن ایک اس ہیل تری ہیل انچن چھ سان تری ترکول پیٹ چور چس رکمن کرا ایکس ہل پیٹ ایکس جائی یم چھ واریا تراوان تم چھ تراوان نہ وش تاتمز گمس فرق ون چھ نہ یچ تاش یاتمز یوان مشاہدہ سمس کہ وچ لوک نکران کہ کمی کمی یوان نمز کوشش کران بیت تم پچ چھ سیمن ونان کی ایک ہل پیٹ بیس ہل ستنگ ساسن 15 سینٹی میٹر ٹھیک کو 15 پہ 15 ٹو 15 انٹو 15 چھ اس ریکمینڈ کران کیاز کہ اتھ مز کیا چھ گسان پتہ اگر یم زیادہ کل لاگن پچھ نہ ہیر چھ یم چھ پتہ زیادہ واش نہ میکان کرت بیچ نہ ہیل چھ تی نیرا ٹیلر چھ تی نیرا یا تم پت پینیکل چھ تی نیرا یا تا دون یا ترن نیرا تی مے چھ یہ ز یا تر کل چھ یم چھ واش کرا اصل اچھ پیداوار تہ جان نیرا ہیل تہ جان نیرا صحت چھ من روزن بیچ 15 سینٹی میٹر دور یم چھ ہے کا پت نند تہ اصل کٹ کر چونکہ آب چھ دانس واریا زیادہ ضرورت اس ام ساتن چھ زن واٹر مینجمنٹ چھ واٹر مینجمنٹ یم ساتن اسی گڈ لاگان چھ نا اس چھ من ونا زو پیٹ 3 سینٹی میٹر آپ کے مطلب اک ڈاٹ انکل کے ساتھ سن یا اک ڈاٹ انچ تان کے ساتھ آسن ٹوٹل تم پچ اس یل ساتن یم وی ٹرانسپلانٹنگ کر اخ مس چھ زو 3 سٹیج پتہ سا امپورٹنٹ اخ چھ گڈ 3 دک چھ من یہ دوا لاگو نند نند دوا گو یم ساتن اس ٹرانسپلانٹنگ چھ ونا اس چھ من ونا زو 2 سینٹی میٹر آپ کے سروزن تم پچ چھ 2 3 دک من نند دوا آسان کھاون آج کل چھ یمس مشیٹ تراوان دو ٹکلو آج چھ بے ایروز ایریز دی بلکل یم چھ واری آسان یہ چھ اور کلو ایکس کنالس کھتر یمان لاغن مگر یہ ساتن یہ لاغن یس اتن آب آس سو چھ یمان انشور کرن کہ یہ گس آب چلن اچھا گس رکن ایت دور سے تمی سید گس تن داوک اثر گو یم کرن یس تی اتن مز پرگاس آسی تات گالن خطر یس دوا چھ چھ تیلی افیکٹو یم ساتن یہ آب اتن دور سے تم پت چھ اگر 10 دو گسن 15 دو پت چھ یا مطلب اگر تھوڑا کم گس آب اچھ چھ تو خطر آسن کہ کیاز وہی دوی چھ اس پت ونا یہ آب کڑن کیاز کہ اچھ سو گسان مطلب ریڈکشن گسان چھ آکسیجن چھ کمی چھ باسان کلس وارس کالس روز اگس پت آکسیجن واتن یہ آب چھ تن نیا بر کم ساتن واپس کرا مگر یم ساتن اس آب چھ کرا تہ س چھ اس یمن ونان کہ یم کرا نند یم چھ نند چھ کرا تہ س چھ یم ٹاپ ڈوز یوریو گڈنک ٹاپ ڈوز دیوان گڈ چھ 4 کلو دیتن بالکل تم پت چھ 2 کلو بیٹ زو کلو چھ یم دیوان وہی دوی وہی اپن چھ دوی یم ساتن یمن حساب ای ٹاپ ڈوز کیس تم ساتن دمو نا اکس آکسیجن کمی گسان تم ساتن چھ آب کرنے سے ہوا ملا
optimum موسم ضرورت بالکل کو اچ پانی درجہ حرارت چ نیڈ مطلب ضرورت چھ کہ اتھ کس یہ درجہ حرارت روز ٹھیک یوتا رود گس پیو تو یوتا گس رات کو ٹیمپریچر آسن دو کو ٹیمپریچر آسن یا ہوا اس مس کس یہ نمی آسن ہیومیڈیٹی ہم خاطر چھ بن تا چھ دیو ان جا یہ چھ ہوزا ڈیمانڈ اک پن اس کہ اچ پتہ کہ دہ ورس بچس کیا دمو شان دہ ورس بچس کیا دمو اِتھے کٔنۍ چھُ فصلس پنٕنۍ اکھ رِکوایرمنٹ تتھ چھِ أسۍ ونان مطلب یِم چھِ پنٕنۍ ویدر کلایمیٹک نارملز مطلب اتھ چھِ جرمنیشن کتھ ٹیمپریچر پٮ۪ٹھ گژھِ مگر یُس یہِ پٔتمٮ۪ن ؤرین منٛز یہِ ٹیمپریچر چینج چھُ یِوان وٕچھنہٕ امہِ سۭتۍ چھُ واریاہ فرق پیٚوان امہِ سۭتۍ چھُ نۄقصان تہِ یِمن واریاہ گژھان اس لیے چھُ وَنان مطلب أسۍ کیاہ چھِ تَوے چاہے کانٛہہ تہِ فصل آسہِ سُہ میوٕ ٲسِن سُہ دانہِ ٲسِن یا سُہ باقٕے فصلات ٲسِن اَتھ چھِ أسۍ پَتہٕ وَنان ایٚکسٹریٖم ویدر اِوینٛٹس یا مطلب یِم چھِ اَتھ خٲطرٕ چھِ أسۍ کۄلگوم کُن پیٚو اوترٕ سُہ ڈوٹھ پیٚو بَڑٕ نۄقصان کوٚر تٔمۍ باغن منٛز کوٚرُن سٲنۍ یونیورسٹی تہِ کَنٹِنجنٹ کراپ پٕلانِنٛگ چھِ دِوان ڈایریکٹریٹ آف ایٚکسٹینشن کے وی کے تھرٛوٗ چھِ لُکن تام ایڈوایزری واتان ایڈوایزری چھِ واتان مگر یُس موزوٗن مطلب موزوٗن موسم چھُ آسان سُہ چھُ اکھ رِکوایرمنٹ کراپٕچ أسۍ چھِ مطلب نارمٔلی یۄس نارمل ایڈوایزری چھِ دِوان سُہ چھِ دِوان أسۍ مطلب کہِ اِمیجِن چھِ أسۍ کران مگر تمہِ پتہٕ چھِ أسۍ کران تتھ چھِ أسۍ کنٹِنجنٹ کراپ پٕلانِنٛگ اسہِ چھُ آسان سُہ بیاکھ اکھ چھُ مطلب مونسوٗنز چھُ ییٚتہِ اِنڈیا گورمینٹ مطلب پوٗرٕ تتھ ہِندوستانس منٛز چھُ زیادٕ فارمِنگ مونسوٗنس پٮ۪ٹھ تِم چھِ گۄڈٕ فورکاسٹ کران اگر مونسوٗن گژھِ نہٕ یوٗز ٹھیٖک کینٛہہ تِم چھِ گۄڈے کنٹِنجنٹ پٕلان مانگان کہِ دانہِ بدلہٕ کیاہ ہیٚکن تِم سٲنۍ فارمر لٲگِتھ وٕنکیٚنس چھُ وٕنکیٚنس پنجابس منٛز اگر تُہۍ وٕچھِو نا تِمو چھُ وٕنکیٚنس ڈایریکٹ سیٖڈٕڈ رایس لوگمُت نتہٕ اوس نہٕ پنجابس منٛز ڈایریکٹ سیٖڈٕڈ رایس گژھان کینٛہہ ڈایریکٹ سیٖڈِنٛگ رایس چھُ جیٚمِس منٛز تہِ گوٚو وٕنکیٚنس ڈایریکٹ سیٖڈِنٛگ رایس بِکاز آف کووِڈ اینڈ لاس لیس لیبر تہٕ دوٚپُکھ بیٚیہِ موسم چھُنہٕ تِم کُنہِ کُنہِ جایہِ چھنہٕ ہیٚچھمٕژ نرسری کیازِ کہِ یہِ چھُ پَتہٕ وَنان کہِ مان لو اپریلس منٛز روٗد نہٕ موسم ٹھیٖک نرسری ہیٚچھ نہٕ لُکھ لٲگِتھ تِم کیاہ کرن گوٚو أسۍ وَنو تِم کرن ڈایریکٹ سیٖڈِنٛگ رایس تہٕ ییٚتہِ چھا اَتھ پٮ۪ٹھ یہِ چھُ بَڑٕ اہم پویِنٛٹ تِکیازِ أسۍ چھِ وٕچھان اکثر ییٚلہِ أسۍ تھل ترٛاوان چھِ بیول ترٛاوان چھُ موسم چھُ خراب گژھان پَتہٕ چھِ تھٔج نٲرٕے خراب گژھان تہٕ سورُے یُس زَن یہِ زٔمیٖندار چھُ آسان یہِ چھُ بَڑٕ بےٚ دِل گژھان تہٕ اَتھ پٮ۪ٹھ چھا زراعت یونیورسٹی وٕنکیٚنَس کینٛہہ تحقیٖق کران یِتھ پٲٹھۍ تۄہہِ ووٚنوُ جوٚمِس منٛز یا پنجابس منٛز سَپدان ییٚتہِ چھا یِم ڈایریکٹ سیٖڈٕڈ رایسَس منٛز چھُ کٔشیٖر منٛز ٲس گۄڈٕ تَتھ گوٚو اکھ چیٖز کہِ تَتھ آو وٕچھنہٕ کہِ تَتھ چھِ لگان زیادٕ کَچھ گاسہٕ یِوان تَتھ چھُ یِوان سۄ اکھ پرابلِم ٲس واریاہ بٔڑ مگر وٕنکیٚنَس چھِ اَسہِ خۄدایَس حوال واریاہ کیمِکَلٕز ہربِسایڈٕس ٹیسٹ کٔرمٕتۍ یِم مطلب تَتھ منٛز صحیح چھِ یِہٕنٛز ایفِشَنسی اَصٕل چھِ تَتھ پٮ۪ٹھ چھِ کٲم آمٕژ کَرنہٕ تہٕ وٕنکیٚنَس چھِ وٕنکیٚنَس ڈِوِجَن آف ایٚگرانمی منٛز تہِ 5-6 ایٚکٕسپیرِمٮ۪نٛٹٕس ڈایریکٹ سیٖڈٕڈ رایس ویٖڈِسایڈَن پٮ۪ٹھ چَلان یہِ چھِ ہیٚکان یہِ کٔرِتھ مگر اَتھ چھِ یِہے اکھ پرابلِم گژھان کیازکہِ ہُتھ چھِ ہیٚکان یِم نیندٕ کٔرِتھ تَتھ چھِ آسان لٲن لٲگِتھ کیازکہِ ہُتھ چھُ 15 پٮ۪ٹھ 15 سینٹیٖمیٖٹر تِم چھِ ہیٚکان أژِتھ اَتھ منٛز ڈاکٹر ریانہ جی اَسہِ چھُ گۄڈٕ اکھ زانکٲری وقفَن پَنٕنٮ۪ن نظرَن ہِنٛدِ خٲطرٕ پَتہٕ تھاوو أسۍ یہِ پَنُن کَلام جٲری دوستو پیش چھُ گۄڈٕ تُہنٛدِ خٲطرٕ یہِ زانکٲری وقف کیاہ کَرٕ بہٕ کَرٕ یی اہن سا اچھا بہٕ درٛاس اچھا ٹھیٖک چھُ ٹھیٖک چھُ کَس سۭتۍ ٲسِو آسان آسان کَتھ کَران کِسان کال سینٹر مٲہرَس نِش اوسُس زٔمیٖندٲری مُتعلِق صلح مَشور رَٹان صُبحن تہِ راتَس تہِ کِسان کال سینٹر چھُ صُبحچہِ 6 پٮ۪ٹھٕ رٲژ سٕنٛزَن 10 بَجن تام ییٚلہٕ روزان آتھوارِ تہِ اہن بی ؤرۍیَس 365 دۄہ یَلہٕ روزان تہٕ فونٕچ ییٖژاہ بِلکُل بَرِ ہَتَے کِسان کال سینٹرٕچ خدمت چھےٚ مُفُت مگر ژٕ کیٛازِ چھَکھ یہِ سورُے کیٚنٛہہ پرٛژھان مےٚ باسیٚو بدلے کیٛاہ تھام کاش کانٛہہ بٲے کٔرِن زٔمیٖندٲری مُتعلِق مسلَن ہُنٛد پنٛنہِ زبٲنۍ منٛز پھِل پھور چار کرنہٕ خٲطرٕ درُست بھارتَس منٛز کُنہِ تہِ فونہٕ پٮ۪ٹھ قومی ہیٚلپ لاین نمبر
8800 8555 پٹھ رہے تو قائم کاش کارن دوست کسان کال سینٹر دوستو زانکری وقف پر تہن بے ایک لائٹ خیر مقدم پروگرام کرشی درشن اس میں تو ہی پاوت چاہتا اس کے اس چاہز کا اتکران مختلف فصلن متعلق یا یوزن موسم چھ اس تبدیل گسان تہن اثر کیا چھ فصلاتن پر پیوان تا اس چاہز تشریف تھے ڈاکٹر ریحانا حبیب کانٹ صاحبہ یوزن پروفیسر تا چیف سائنٹسٹ چھ اس ایگرانمی ڈیوزن اس میں زارہ انسٹی شالوں اس میں ڈاکٹر صاحبہ اس پر تو ہی فرمو کہ موسم کا اثر چھ پرت کنی فصل اس پر پن پن پیوان تو مگر یس تھی کت کرو ون اس بیولی لگاو تو سی کرو کنٹینیو سہ بن دان پہ بت تمہ سی بچ اس لیبر تو تمہ سی پی موسم زیادہ اثر کی ات پہ کم سپدان الحمد للہ زرا یونیورسٹی مزہ کیا باسان تھی فیوچر تو زمیندار کیا ہکن ات مز کر تمہ کیا تعاون چھو تھی یسان ات پروسس من بروٹ پکان اس مطلب اگ گو ڈائریکٹ سیڈڈ رائس تو اگر تم ایکسپٹ کریں مانن یہ ات مطلب ات مز تمہن کامیابی بیم سات اگر تم سن سر سو ٹیکنالوجی اڈاپٹ تم علاوہ تک ٹیکنالوجی تک ونان سسٹم آف رائس انٹینسفیکیشن تک مز آبچ تمی گا مطلب آب کم استعمال لیبر تک کم گھنہ تو چون تصل نا مطلب بیول تک لگان مطلب تک مز سسٹم آف رائس انٹینسفیکیشن ایس آر اے شارٹس مزہ تک مز کل گو اگر ات کن ترے پہ پانچ کلو فی کنال اگر ات مجھے ترے کلو رکمینڈ کر پانچ کلو بیول منگان لاگان تک مجھے اکو کلو لگان اکس کنالس گو کی ترو کلو بدلو اکوئی کل لاگ سو نرسری تھی الگ پہ لاگ سو مطلب پالتھینس پہ ڈیپونگ میتھڈس مز لاگ تک مجھ بیول دور دور چھکن میچان بال ہچ وہنی دہن اس یہ ٹریڈیشنل ونان پنچہن دہن پہ ترہن دہن بالکل مگر ان پانچ ترہن دہن لاگان سو ٹھیک پانچ ترہن سو گا ہوں وچان موسم تبدیلی یا باقی لوازمات ماحول مز تبدیلی گا اگر اس جدید سائنسی طور طریقس پہ وچو یہ ماہر ونان تر پہ سن زمیندار عمل کریں تو واحس حدس تین ہوں اس چیزن پہ قابو پرائت ڈاکٹر ریحانہ صاحبہ تہن سٹھا سٹھا شکریہ تہوی انو یور تشریف دوستو تہن تہ شکریہ تو امید کرو یہ زن اس کت بات کر مختلف فصلن متعلق تو زن موسم کے اثرات فصلن پہ تمہن متعلق تھی تلو امی ہر طرح سپدی مستفید ونکینس یوتھ ان شاء اللہ آئندہ گھر تہ سی ملاقات دیو اللہ تعالیٰ سوال تو دیو اس سارے ونکینس اجازت السلام علیکم